گوٚو۔ السلام علیکم۔ تُہۍ سٲری روٗزِو سلامت۔ پگاہ آتھوارِ دۄہ 1 اکتوبر یی صوفی شٲعر بُزرگ ابوٗ وٲنۍ صٲبُن دۄہ وٲنۍ یارٕ فایر سروس کِس صحنس منٛز مناونہٕ۔ تۄہہِ سارنٕے چھُ بلا مذہب و ملت دعوت یِوان دِنہٕ۔ تُہۍ یِیِو تہٕ گٔژھِو صوفی کلامس سۭتۍ محظوٗظ تہٕ اَسہِ کٔرِو دُعا۔ پگاہ تھٲیزیو یاد، 1 اکتوبر، آتھوار، وٲنۍ یار، ابوٗ وٲنۍ صٲبُن دۄہ۔ السلام علیکم۔ گوٚو۔ السلام علیکم۔ تُہۍ سٲری روٗزِو سلامت۔ پگاہ آتھوارِ دۄہ 1 اکتوبر یی صوفی شٲعر بُزرگ ابوٗ وٲنۍ صٲبُن دۄہ وٲنۍ یارٕ فایر سروس کِس صحنس منٛز مناونہٕ۔ تۄہہِ سارنٕے چھُ بلا مذہب و ملت دعوت یِوان دِنہٕ۔ تُہۍ یِیِو تہٕ گٔژھِو صوفی کلامس سۭتۍ محظوٗظ تہٕ اَسہِ کٔرِو دُعا۔ پگاہ تھٲیزیو یاد، 1 اکتوبر، آتھوار، وٲنۍ یار، ابوٗ وٲنۍ صٲبُن دۄہ۔ السلام علیکم۔